مُسلمانو، اَسہِ چھِنہٕ کینٛہہ پرگی تھٲومٕژ رۄبِ کائناتن۔ رۄبِ کائناتن چھُ اَسہِ تہِ پرٛٮ۪تھ کینٛہہ عطا کوٚرمُت۔ یہِ کینٛژھا اَسہِ بیسِک نیٖڈ ٲس، یہِ کینٛژھا اَسہِ بُنیٲدی ضروٗرت ٲس، تہِ سورُے چھُ اَسہِ رۄبِ کائناتن عطا کوٚرمُت۔ مُسلمانو، ییٚلہِ تُہۍ پٔرِو پنٕنۍ تواریٖخ، ییٚلہِ أسۍ برٛونٛٹھمٮ۪ن قومن کُن نظر چھِ ترٛاوان، یا آز برٛونٛٹھ 100 ؤری، 200 ؤری، 150 ؤری نظر چھِ ترٛاوان، تَمہِ ساتٕکۍ یِم زَن بادشاہ ٲسۍ، واللہ العظیٖم چھُسو وَنان، یِتھۍ زَن اَسہِ چھِ رۄبِ کائناتن مکانات سوٗزمٕتۍ، زٔمیٖن و جایداد سوٗزمُت، پھل زِراعت سوٗزمُت، یِم حویلی سوٗزمٕتۍ، یِم کمپلیکس سوٗزمٕتۍ، یِم حویلی آسہٕ نہٕ تِمن تہِ کینٛہہ۔ یِم زَن پرٛٲنۍ ٲسۍ بادشاہ، تِمن تہِ ٲسۍ نہٕ ییٖژاہ زیادٕ فیسلٹی ایویلیبل۔ رۄبِ کائناتن چھِ اَسہِ سٲرٕے فیسلٹی ایویلیبل تھٲومٕژ، مگر پرابلم کیٛاہ چھِ؟ اَسہِ چھُنہٕ اطمینانٕے میلان۔ کیٛازِ؟ أسۍ چھِ دَپان، اَکھ میلے، وۄنۍ گژھٮ۪م زٕ میلنہِ، زٕ میلے، وۄنۍ گژھٮ۪م ژور میلنہِ۔ گوٚو مُسلمانو، سٲنۍ دِل چھِنہٕ اَمے موٗجوٗب اطمینان ہٮ۪کان حٲصِل کٔرِتھ کینٛہہ، تِکیٛازِ اَسہِ چھُ تمہن نال وولمُت، اَسہِ چھُ دُنیا غٲلِب سپُدمُت۔ گوٚو مُسلمانو، أسۍ گٔژھۍ ہر ہمیشہِ خیال تھاوٕنۍ کہِ أسۍ گٔژھۍ تیُتُے کماونٕچ کوٗشِش کرٕنۍ، یوٗتاہ حل حال آسہِ۔ ییٖژاہ اَسہِ ضروٗرت آسہِ، سُہ چھُ کٲفی سانہِ خٲطرٕ۔ أسۍ گٔژھۍ نہٕ زٕہٕے تہِ کانٛہہ زٕ نمبر وَتھ اختیار کرٕنۍ، کانٛہہ حرام تہٕ غلط وَتھ اختیار کرٕنۍ۔ پتہٕ اگر اِنسان پونٛسہٕ خبر کوتاہ زینہِ، مال خبر کوتاہ زینہِ، مگر پتہٕ آسہِ یہِ حرام تہٕ اَتھ کۄس شوٗب چھِ؟ مُسلمانو، ییٚلہِ یہِ حرام لُقمہٕ چھُ سٲنِس جسمس اندر واتان، سانٮ۪ن اولادن، سانٮ۪ن گرٕ بٲژن اندر، تِہنٛدِس جسمس اندر واتان، مُسلمانو، پتہٕ ییٚلہِ اِنسان نٮ۪ماز پران، دُعا منٛگان، یِم دُعا چھِنہٕ قبوٗلٕے گژھان۔ وجہ چھُ آسان کہِ أسۍ چھِ آسان حرامس پٮ۪ٹھ یہِ سون جسم پلیومُت۔ بیٚیہِ چھُنہٕ آسان شعوٗرٕے۔ بیٚیہِ چھُ مُسلمان فخر کران، مےٚ ہیوٚت فلٲنۍ جایہِ وۄزُم یوٗتاہ لونس پٮ۪ٹھ، سوٗدس پٮ۪ٹھ، KCC تہٕ کینٛہہ تاہ، بیٚیہِ چھِ فخر أسۍ آسان کران۔